السلام علیکم بچو۔ ڈیٹ کیٛاہ سا چھُ آز؟ 29/5/2020، یعنی 29 مئی۔ کلاس 7، سبجیکٹ انگلش۔ ٹاپک چھُ Tobacco the Silent Killer۔ Sub topic یِمو گرامر ورک، یعنی اَسہِ چھُ استعمال کَرُن اَتھ منٛز یُس یہِ گرامر آز چھُ اَسہِ پَرُن، یوٗز آف پریزنٹ کنٹینیوس، بیٚیہِ پریزنٹ پرفیکٹ کنٹینیوس، یعنی یِم کِتھ پٲٹھۍ ہٮ۪کو أسۍ استعمال، کِتھ پٲٹھۍ چھِ کران تہٕ کَمہِ آیہِ ہٮ۪کو أسۍ استعمال کٔرِتھ۔ اَمہِ برونٛٹھ ہیز، اَسہِ نِش چھِ ژور وٲڈ، ہیز، have, since, for. أسۍ وٕچھو ہیز کمہِ وقتہٕ تہٕ کِتھ پٲٹھۍ ہٮ۪کو أسۍ استعمال کٔرِتھ۔ Has is used with she, he، یعنی شی سۭتۍ، ہی سۭتۍ ہٮ۪کو أسۍ استعمال کٔرِتھ، تَتھ سۭتۍ it and third person سِنگیوٗلَرَس سۭتۍ ہٮ۪کو أسۍ استعمال کٔرِتھ۔ اَمہِ پَتہٕ have, I, we, you, they and plural subject، یعنی I سۭتۍ ہٮ۪کو أسۍ استعمال کٔرِتھ، we, you, they and plural subject، تِمن سۭتۍ ہٮ۪کو أسۍ استعمال کٔرِتھ یہِ۔ Since point of time like 5 AM، یعنی یَتھ منٛز ٹایم آسہِ مُقرر آمُت کرنہٕ، دۄہ یی مُقرر کرنہٕ، کانٛہہ یِیر یی مُقرر کرنہٕ، کانٛہہ فیسٹِول وغیرہ تِم یی مُقرر کرنہٕ، اَتھ سۭتۍ ہٮ۪کو أسۍ سِنس استعمال، یَتھ منٛز یہِ آسہِ ہٲیِتھ نمہٕ چیٖز، اَتھ سۭتۍ ہٮ۪کو سِنس استعمال کٔرِتھ۔ For period of time like 30 second، یعنی کُنہِ ٹایم باؤنڈ، یعنی یَتھ منٛز آسہِ کانٛہہ ٹایم مُقرر آسہِ کٔرِتھ، کَتھ ٹایمَس اَندَر، کۭتٮ۪ن مِنٹَن اَندَر، کۭتٮ۪ن سیکنڈَن، یا کینٛہہ گَنٹہٕ، 1 year, 2 decades, 5 centuries, etc وغیرہ۔ اَمہِ پَتہٕ وی یوٗز، یَتھ منٛز أسۍ کَران چھِ استعمال کَمہِ آیہِ؟ Has, have plus been plus ing، یعنی یِم اَسہِ خٲلی جایہِ بَرٕنۍ چھِ اَسہِ بۄنہٕ کَنہِ، یِم ہسا چھِ، اَتھ منٛز چھِ أسۍ کَران استعمال نۄم، have, has been plus ing۔ گۄڈٕنیُکُے، the child dash dash since sunset۔ اَتھ چھِ اَسہِ اورَے دِتھ کرٛاے، یُس اَمہِ خٲطرٕ استعمال کَرُن چھُ اَتھ منٛز وٲڈ۔ The child dash dash since sunset۔ The child's اوس کیٛاہ تام کران؟ کَمہِ وقتہٕ پٮ۪ٹھ؟ آفتاب لوسنہٕ پٮ۪ٹھ۔ یعنی اَتھ چھُ اَسہِ وٕچھُن کیٛاہ کیٛاہ لَگہِ اَسہِ پٮ۪ٹھ کَنہِ، یِم اَسہِ دِتھ چھِ، has, have been plus ing، یِمو منٛز کیٛاہ کیٛاہ لَگہِ اَسہِ اَتھ سۭتۍ۔ Has been crying. دَپان بَچہٕ ہسا اوس وَدان۔ کَر پٮ۪ٹھ؟ آفتاب لوسنہٕ پٮ۪ٹھ۔ یعنی ہیز بیٖن کرٛایِنٛگ۔ اَسہِ کیٛاہ سا لوٚگ یَتھ منٛز؟ ہیز بیٖن، بیٚیہِ لوٚگ کرٛاے سۭتۍ ing، has been crying. شاباش۔ نمبر 2، I dash dash of pain۔ یعنی کرٛاے چھُ اَتھ منٛز استعمال کَرُن اَسہِ۔ I am crying of pain، یعنی بہٕ ہسا چھُس، مےٚ ہسا چھُ دگ، بہٕ چھُس دَگہِ سۭتۍ کرٛٮ۪کھ کران۔ Number 3، she dash dash for 5 hours sleep۔ Sleep چھُ اَتھ منٛز استعمال کَرُن اَسہِ۔ She have been sleeping for 5 hours۔ سُہ ہسا اوس 5 گھنٹو پٮ۪ٹھ شۄنٛگِتھ۔ ژوٗرِم، she dash dash so you can not talk to her۔ Sleep چھُ اَتھ منٛز تہِ۔ She is sleeping، یعنی سلیپ چھُ اَتھ منٛز کَرُن استعمال۔ اَتھ منٛز لَگوو اَسہِ از، سلیپس سۭتۍ لَگوو بیٚیہِ ing۔ So you can not talk، یعنی سُہ ہسا چھُ شۄنٛگِتھ، ژٕ ہٮ۪کھ نہٕ تٔمِس سۭتۍ کَتھ کٔرِتھ کینٛہہ۔ ٹھیٖک چھا؟ سمجھ چھا یِوان؟ بیٚیہِ نمبر 5، come quickly۔ کم، پَکھ سا تیز، جلدی وَل سا۔ I dash dash for you wait۔ Wait چھُ اَتھ منٛز استعمال کَرُن۔ Come quickly، پَکھ سا جلدی جلدی، پَکھ سا تیز تیز۔ I am waiting، یعنی ویٹ چھُ کَرُن اَتھ منٛز استعمال، ویٹس سۭتۍ لَگوو ing تہٕ I am waiting for you، بہٕ ہسا چھُس انتظار کران۔ شیٚیِم، she dash dash for him through the day wait۔ She has been waiting for him۔ سُہ ہسا اوس تٔمِس انتظار کران تھرٛوٗ the day، سٲرسٕے دۄہَس۔ سٔتِم، we dash dash here for generations live۔ Live چھُ اَتھ منٛز کَرُن استعمال، یعنی أسۍ وَنو لِو، لِوَس سۭتۍ کیٛاہ کیٛاہ لَگہِ اَسہِ؟ We have been living here، أسۍ ہسا چھِ ییٚتہِ روزان پٔتمیو جنریشنو، یعنی پٔتمہِ زمانہٕ پٮ۪ٹھ۔ ٲٹھِم، یعنی have been, لِو سۭتۍ گوٚو ing، have been living۔ We dash dash at our maternal home all this time۔ أسۍ ہسا، we are living، أسۍ ہسا ییٚتی روزان، ایٹ our, پننہِ جایہِ، یعنی میٹرنل ہومس منٛز أسۍ ییٚتی چھِ أسۍ روزان۔ نٔیِم، he dash dash to somebody on the phone talk۔ اَتھ منٛز چھُ ٹاک کَرُن اَسہِ استعمال، یعنی أسۍ کَمہِ آیہِ کَرو ٹاک سۭتۍ، کیٛاہ کَرو، أسۍ کِتھ پٲٹھۍ ہٮ۪کو أسۍ استعمال کٔرِتھ؟ She is talking to somebody، سۄ ہسا چھِ کَس سۭتۍ کَتھ کَران، آن the phone, فونَس پٮ۪ٹھ۔ ٹھیٖک۔ دٔہِم، he dash dash to his son for 2 hours talk، یعنی اَتھ منٛز چھُ ٹاکے کَرُن استعمال۔ She has been talking، سۄ ہسا چھِ کَتھ کَران، ٹُو his سَن، پننہِ نِچہِ سۭتۍ، فار 2 اَوٲرٕس، پٔتمہِ 2 گھنٹو پٮ۪ٹھ۔ یعنی 2 گھنٹہٕ ہسا گٔے تٔمِس سۭتۍ کَتھ کَران۔ کٔہِم، they are working, they dash dash in my office work۔ Work چھُ کَرُن استعمال، یعنی ؤرک کِتھ پٲٹھۍ ہٮ۪کو استعمال کٔرِتھ؟ They are, یعنی یہِ چھُ پٕلوٗرَلَس منٛز ییٚتہِ آمُت ہاونہٕ۔ They are, یعنی اَتھ منٛز واریاہ چھُ اَتہِ۔ They are working، تِم ہسا چھِ کٲم کَران میٛٲنِس آفِسَس منٛز۔ بٔہِم، the workers dash dash in the factory for 20 years۔ اَتھ منٛز چھُ ؤرک کَرُن استعمال، یعنی the workers have been working in the factory۔ دَپان ؤرکٲرٕس یِم چھِ کٲم کَرَن وٲلۍ، لیبر مانو أسۍ، یِم ہسا ؤرکَر چھِ، اَتھ منٛز لیبر چھِ، تِم ہسا چھِ کٲم کَران یَتھ فیکٹری منٛز پٔتمیو 20 ؤریو پٮ۪ٹھ۔ ٹھیٖک چھُنہ؟ یعنی have been working. ٹھیٖک چھا سا؟ 13ہِم، she dash dash the lawn since morning mow. She has been mowing the lawn since morning. سۄ ہسا چھِ صُبحن پٮ۪ٹھَے یَتھ لانَس منٛز اورٕ یور کران، چکر کران۔ 14ہِم، she dash dash her lawn mow. اَتھ منٛز چھُ موٗ کَرُن استعمال۔ She is mowing her lawn. سۄ ہسا چھِ پننِس یَتھ لانَس منٛز چکر کران اورٕ یورٕ۔ It dash dash drizzle, drizzle, drizzle. It is drizzling. 16ہِم، it dash dash since sunrise. It has been drizzling since sunrise. یعنی آفتاب کھسنہٕ پٮ۪ٹھ۔ 17ہِم، the children dash dash from this disease since birth. Suffer. یعنی سفر چھُ اَتھ منٛز استعمال کرُن۔ The children have been suffering. The children have been suffering from this disease since birth. یہِ بچہِ ہسا چھُ یعنی زٮ۪نہٕ پٮ۪ٹھَے ییٚمہِ بٮ۪مارِ ہُنٛد شِکار۔ 18ہِم، they dash dash unnecessarily because of you suffer. They are suffering unnecessarily because of you. چانی وجہ سۭتۍ ہسا چھُ سُہ سفر کران، یعنی غٲر ضروٗری سفر کران سُہ، مگر وجہ چونُے۔ 19ہِم، we dash dash our best, we are trying our best. أسۍ ہسا کرو اصل، أسۍ ہسا کرو کوٗشِش۔ 20ہِم، she dash dash hard to pass the examination try. She is trying hard. سۄ چھِ واریاہ کوٗشِش کران to pass the examination. یعنی ایٚگزام پاس کرنہٕ خٲطرٕ چھِ واریاہ کوٗشِش کران سُہ۔ Thanks. آز گوٚو ییٖژہن تہٕ پگاہ وٕچھو باقٕے اِنشاءاللہ کیٛاہ آسہِ۔